السلام علیکم ورحمت اللہ وبرکاتہ. الحمدللہ وکفا، الصلاۃ والسلام علی رسول اللہ، اما بعد. قصص النبیین یۄس أسۍ کِتاب چھِ پَران، اَتھ منٛز چھِ أسۍ گۄڈنیُک جُز پَران اور پَتھ کُنَتھ کَرِ أسۍ اَتھ منٛز 14 ٹاپِک کَمپٕلیٖٹ. آز چھُ اَسہِ اِنشاء اللہ 19 ٹاپِک پَرُن، یُس أسۍ پَران ٲسۍ یوٗسُف علیہ الصلوۃ والسلامَس مُتعلِق، زِ یوٗسُف علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ تٔمۍ وَنییو زِ 40 ہسا چھِ گژھن واجیٚنۍ، اور پَتہٕ گٔے ییٚتہِ، اور اَمہِ پَتہٕ ییٚتہِ کَنعان، ییٚتہِ زَن یوٗسُف علیہ الصلوۃ والسلام اور بیٚیہِ تُہُنٛد بابہٕ صوب یعقوٗب علیہ الصلوۃ والسلام اوس روزان، تہٕ اَمہِ پَتہٕ سوزے تٔمۍ پَنٕنۍ نیٚچی تور، دوٚپُکھ تُہۍ تہِ أنِو سا پَننہِ خٲطرٕ کینٛہہ کھٮ۪نہٕ خٲطرٕ. اَمہِ پَتہٕ گٔے تٔمۍ یعقوٗب علیہ الصلوۃ والسلام سٕنٛدۍ نیٚچی پنٛنِس بٲیِس یوٗسُف علیہ الصلوۃ والسلامَس نِش، اور تٔمۍ وَنییو تِمَن، دوٚپنَکھ یعنی بیٚیہِ ساتہٕ ہسا دِمو نہٕ تۄہہِ بہٕ کِہیٖنۍ تہِ کھٮ۪نہٕ خٲطرٕ اگر نہٕ ہسا تُہۍ پَنُن بیٛاکھ بوے بِنیامیٖن اوٚنوَن سۭتۍ. آز چھُ اَسہِ اِنشاء اللہ وۄنۍ برونٛہہ کُن پَرُن، یُس زَن اَسہِ 19 ٹاپِک چھُ، یعنی بَینَ یعقوٗب وَأَبنائِہِ. ٹھیٖک چھا؟ ییٚتٮ۪ن اگر أسۍ کانٛہہ بوے چھُ یَژھان پَرُن سُہ تُلہِ اَتھ تھوٚد. ماشاء اللہ، بارک اللہ فیٖک. یہِ چھُ اَسہِ 19 ٹاپِک آز، بَینَ یعقوٗب وَأَبنائِہِ، یعقوٗب علیہ الصلوۃ والسلام بیٚیہِ تِہنٛدٮ۪ن نیٚچوٮ۪ن درمیان، یعنی کیٛاہ گُفتگوٗ گٔے پَتہٕ ییٚلہِ پَتہٕ تِم تورٕ واپَس آیہِ. بیان چھِ کَران مُؤلِف، وَرَجَعُوا إِلَى أَبِيهِمْ، تِم ہسا آیہِ پنٛنِس مٲلِس کُنَتھ واپَس، وَأَخْبَرُوهُ، اور تٔمِس دِژٕ خبر، بِالخبرِ، تَمہِ خبرٕچَن، یعنی یۄس تِمو تَتہِ ٲس بوٗزمٕژ، یعنی یوٗسُف علیہ الصلوۃ والسلامَس نِش، وَقَالُوا لَهُ، اور ووٚنُکھ تٔمِس، اَرسِل مَعَنَا أَخَانَا، اَسہِ سۭتۍ سوٗزوُن سون بوے، وَإِلَّا لَا نَجِدُ خَيْرًا عِنْدَ الْعَزِيزِ، نَتہٕ لَبو نہٕ اَسہِ خٲر عزیٖزَس نِش کِہیٖنۍ تہِ نہٕ، وَطَلَبُوا مِن یَعْقُوبَ بِنْیَامِینَا، اور تِمو کوٚر طلب، تِمو مونٛگ یعقوٗب علیہ الصلوۃ والسلامَس نِش بِنْیَامِین علیہ الصلوۃ والسلام، وَقَالُوا، اور ووٚنُکھ، اِنَّا لَهُ لَحَافِظُونَ، أسۍ کَرو تٔمِس حِفاظتَن، برٛیکٹَس منٛز چھِ یہِ قۄرانٕچ آیت. قالَ یعقوٗبُ، یعقوٗب علیہ الصلوۃ والسلامَن ووٚنَکھ، قالَ آمَنُکُم عَلَیْہِ اِلَّا کَمَا آمَنْتُکُم عَلَى أَخِیْهِ مِن قَبْلُ، دوٚپنَکھ کیٛاہ بہٕ کَرا تۄہہِ پٮ۪ٹھ تِتھَے کٔنٮ۪تھ اعتبار یِتھ کٔنۍ مےٚ تۄہہِ پٮ۪ٹھ اَمہِ برونٛہہ اعتبار کَرییو تُہٕنٛدِس بٲیِس مُتعلِق، یعنی مےٚ کوٚر تَمہِ ساتَن تہِ تۄہہِ پٮ۪ٹھ بروسہٕ ییٚلہِ تۄہہِ ووٚنوُ یوٗسُف سوزُن اَسہِ سۭتۍ، أسۍ کَرو تٔمِس حِفاظت، تُہۍ چھُوا وۄنۍ وَنان وٕنۍکٮ۪س تہِ مہ سوزُن سُہ بِنیامِن اَسہِ سۭتۍ تہٕ أسۍ کَرو تٔمِس حِفاظت. حل نسی تُم قِصتا یوٗسُفا، کیٛاہ تۄہہِ چھُوا یوٗسُف علیہ الصلوۃ والسلام سُنٛد قٕصہٕ گوٚمُت مٔشتٕے، اَتحفظوٗنا بِنْیَامِینَا، کیٛاہ تُہۍ کٔرِوا بِنْیَامِینَس حِفاظت، کما حفِظ تُم یوٗسُفا، یِتھ کٔنۍ تۄہہِ یوٗسُف علیہ الصلوۃ والسلام سٕنٛز حِفاظت کٔروٕ، اللہ خیرُن حافِظن وہوٗ ارحم الراحمیٖن، اللہ تعالیٰ چھُ بہتریٖن حِفاظت گُزار اور سُہ چھُ ساروی کھۄتہٕ زیادٕ رحم کَرَن وول، یا سُہ چھُ رحم کَرن والٮ۪ن منٛز ساروی کھۄتہٕ زیادٕ رحم کَرَن وول. وَوَجَدُوا مَا لَهُمْ فِی مَتَاعِهِمْ فَقَالُوا لِأَبِیهِمْ، اور تِمو ہسا لوٚب پَنُن مال پنٛنِسٕے سامانَس منٛز، اور تِمو ہسا ووٚن پنٛنِس مٲلِس، یعنی اَسہِ چھُنہ پَتھ کُنَتھ پوٚرمُت ییٚلہِ یہِ پَنُن گَرٕ درٛایے یوٗسُف علیہ الصلوۃ والسلام دِژے حُکُم یِم یِمو پونٛسہٕ دِتِو یِمَن مہٕ رٔٹِو کِہیٖنۍ، یِمَن تھٲیِو سُہ تُہۍ یِمنٕے بٔہرٮ۪ن منٛز سُہ واپَس یِمو یورٕ اَسہِ مال دیُت، تِمو اوس نہٕ تِمَن پونٛسہٕ تہِ رٔٹمٕتۍ کِہیٖنۍ تہِ نہٕ، وۄنۍ وٕچھ یِمو گَرٕ وٲتِتھ تِم چیٖز، یعنی تِم پونٛسہٕ، اَسہِ ہَسا چھِ پونٛسہٕ تہِ واپَس دِتمٕتۍ. پَتہٕ کیٛاہ ووٚن یِمو، اِنَّ الْعَزِیزَ رَجُلٌ كَرِیمٌ، بے شَک عزیٖز ہسا چھُ یعنی کٔریٖم اِنسان، رَجُلٌ كَرِیمٌ، یہِ چھُ موصوٗف صِفت جُملہٕ، موصوٗف صِفت چھُ کَران پانہٕ ؤنۍ مُطابقت ژورَن چیٖزَن منٛز، یا اگر ڈِٹیلٕڈ وٕچھو تیٚلہِ چھُ سُہ 10 چیٖزَن منٛز مُطابقت کَران، اعرابَس منٛز، تذکیٖر و تانیٖسَس اَندَر، معارِفا نقیٖرَہَس اَندَر چھُ یہِ پانہٕ ؤنۍ کَران یعنی مُطابقتَن.
قد رد مالنا ولم يأخذ منا ثمنا قد رد مالنا تم ہسا لوٹو سون مال واپس ولم يأخذ منا ثمنا اور تم روٹنا اس نشن قیمت کہین تن ثمنا یعنی قیمت ارسل معنا بنیامین نأخذ حقه ایضا تہ سوزون اس سیت بنیامین اس رٹو تم سندن تہ حق یعنی تمس کیا حصہ اڑ بہر یسا حصس کیا حصہ حصس تتہ سہ رٹو اس ام پتن قال لهم يعقوب عليه الصلاة والسلام من يمن لن أرسله معكم بسوزون يتوح سيتين هرگز دكهن دنا حتى تؤاهد الله أنكم ترجعون به إلا أن تغلبوا على أمركم يتس قالس نحسا تو يواد كريو الله تعالى هس يعني غواه بنايتن زِ تُہۍ أنۍوُن واپس یُس بنیامین علیہ الصلاۃ والسلام الا ان تُغلبوا علی امرکم ما سِوایہِ یہِ کہِ تُہۍ یِیِو پنٛنِس اَتھ معاملَس پٮ۪ٹھ مجبوٗر کَرنہٕ و آحد اللہ اور تِمو کوٚر اللہ تعالیٰ ہَس گواہ بنٲیِتھ کوٚر تِمو أنی وعدٕ و قال یعقوب علیہ الصلاۃ والسلامن ووٚن اللہ علامہ نقول وکیل اللہ تعالیٰ چھُ سٲنِس وننَس پٮ۪ٹھ کارساز وکیٖل وقال یعقوب لی بنی ہے اور یعقوب علیہ الصلاۃ والسلامن ووٚن پنٛنِس نیٚچوِس یا بنی یا اصل ووٚن أمِس یعنی سارنٕے نیٚچوٮ۪ن پنٛنٮ۪ن ٹھیٖک چھا گژھِ تِمن کُنَتھ ضمیٖر کیٛاہ ووٚنکھن یا بنی یا لا تدخلوا من باب واحد وادخلوا من ابواب متفرقه تُہۍ ہسا ٲسۍزیو نہٕ اَکے دروازٕ کیٚنٛہہ بلکہِ ٲسۍزیو تُہی مُختلِف دروازو ٹھیٖک چھا اَکے دروازٕ ٲسۍزیو نہٕ سٲری بیرن کیٚنٛہہ بلکہِ ٲسۍزیو الگ الگ دروازٕ نیکٕسٹ منڈے چھو تۄہہِ ہوم ؤرک أمۍ کیازِ ووٚن پنٛنٮ۪ن نیٚچوٮ۪ن تُہۍ ٲسۍزیو نہٕ اَکے دروازٕ کیٚنٛہہ تُہۍ ٲسۍزیو مُختلِف دروازو ٹھیٖک چھا یہِ أنۍزیو تُہۍ تفسیٖرو پٮ۪ٹھ وٕچھِتھ الحمدُاللہ یِتھ کٔنۍ گوٚو اَسہِ کُنوُہِم ٹاپِک کَمپٕلیٖٹ اَمہِ پَتہٕ چھُ اَسہِ وُہِم ٹاپِک بنیامیٖنو اِن دَ یوٗسُف ییٚلہِ ہسا پَتہٕ بنیامین یوٗسُف علیہ الصلاۃ والسلام نِش آو ٹھیٖک چھا پَرُن چھُ اَتھ منٛز مَسٹ تِکیازِ بہٕ چھُس نہٕ گرٛیمَر ڈِسکَس کران کِہینۍ تہِ نہٕ اور نہ چھُ مُمکِنٕے یِتھ کٔنٮ۪تھ یہِ گرٛیمَر پَرناونہٕ اس لیے چھُ تۄہہِ منٛز یعنی تۄہہِ چھُو محنت کَرٕنۍ تۄہہِ چھُو کوٗشِش کَرٕنۍ عبارت پَرنٕچ اَصٕل مقصد چھُ اَسہِ یَتھ منٛز یِہوے أسۍ گٔژھۍ یعنی عربی عبارت ہٮ۪کٕنۍ پٔرِتھ گٔژھۍتَن غلطی أسۍ چھِنہ ییٚتہِ یعنی أسۍ چھِ وٕنکیٚس پَرٲنی اَمے موٗجوٗب اَسہِ گژھن غلطی تِم یِن دوٗر کَرنہٕ کھوژُن چھُنہٕ یَتھ منٛز بِلکُل تہِ کِہیٖنۍ ٹھیٖک چھا وۄنۍ کِمَن چھُ مےٚ ناو ہٮ۪نا ییٚتٮ۪ن چھِ اَسہِ اَکھ سٹوٗڈَنٛٹ موٗمِنا یِم کَرو اَنمیوٗٹ یِم پَرَن پٔرِو حظ ماشاء اللہ بارک اللہ فیٖق جزاک اللہ خیرن کثیٖرا یِتھَے کٔنٮ۪تھ چھِ آسان عبارت پَرٕنۍ یعنی ییٚلہِ أسۍ پَتہٕ وٕچھان چھِ کانٛہہ سٹوٗڈَنٛٹ چھُ اَصٕل پٲٹھۍ عبارت پَران اَسہِ تہِ چھُ یعنی اطمینان میلان نہ یعنی یۄس أسۍ محنت چھِ کَران یہِ چھِنہٕ ضایہِ گژھان کینٛہہ اِنشاء اللہ تۄہہِ باقٕیَن سۭتۍ تہِ تھاوو أسۍ یِہوٚے اُمید تُہۍ ٲسِو یِتھَے کٔنٮ۪تھ عبارت پَران وۄنۍ چھِ اَسہِ یعنی یہِ وُہِم ٹاپِک سُہ گوٚو بنیامیٖن اِن دَ یوٗسُف ییٚلہِ ہَسا بنیامیٖن علیہ الصلاۃ والسلام پنٛنِس بٲیِس یوٗسُف علیہ الصلاۃ والسلامَس نِش یعنی آو ودخل الإخوة من أبواب متفرقة كما أمرهم أبوهم ووصلوا إلى يوسف اور بھائی ہسا گئی داخل مختلف دروازو کِنٮ۪تھ پنٛنِس یعنی کما أمرهم أبوهم یِتھ کٔنۍ تِمن پنٕنۍ مٲلۍ اوس حکم دِیُتمُت ووصلوا إلى يوسف اور تِم وٲتۍ یوٗسف علیہ الصلاۃ والسلامس نِش وصلا گوٚو پہنچنہٕ ولما رآ یوٗسف بنیامیٖن فرح جدا اور ییٚلہِ ہسا یوٗسف علیہ الصلاۃ والسلامن وُچھ بنیامیٖن علیہ الصلاۃ والسلام فرح جدا سُہ گوٚو واریاہ زیادٕ خۄش فرح یفرح گوٚو خۄش ہونا وانزلہ فی بیتہ اور تٔمۍ ٹھہرو سُہ پنٛنِس مکانس منٛز وقال یوٗسف لبنیامیٖن اور یوٗسف علیہ الصلاۃ والسلامن ووٚن بنیامیٖنس اِنی انا اخوکا بے شک بہٕ ہسا چون بوے وتما انہٕ بنیامیٖنو اور بنیامیٖن
علیہ الصلوۃ والسلامس میلیو اطمینان، یعنی تٔمۍ لوٚب وۄنۍ اطمینان، سُہ گوٚو وۄنۍ خۄش. ولکیا یوسف بن یامین بعد زمن طویل، اور یوسف علیہ الصلوۃ والسلامن ہسا اوس ملاقات کوٚرمُت واریاہ کٲلۍ بن یامینس سۭتۍ، فذکر امہ، تِمو کوٚر پنٕنۍ موج یاد، و اباہو، بیٚیہِ پنُن مول یاد، و ذکر بیتہو، تِمو کوٚر پنُن گرٕ یاد، و ذکر سِگرہو، اور تِمو کوٚر پنُن بچپن یاد. سِگر چھِ ونان بچپنس، یعنی أسۍ کِتھ کٔنۍ ٲسۍ گِنٛدان وغیرہ. و اراد یوسف ان یبقا عندہ بن یامین یراہ کل یوم، اور یوسف علیہ الصلوۃ والسلامن کوٚر اِراد زِ سُہ رُکنایہِ ہا بن یامینس پانسٕے نِش، یراہ کل یوم، تاکہِ سُہ وٕچھ ہا تٔمِس پرٛٮ۪تھ دۄہ، و یکلمہ، اور سُہ کرِ ہا تٔمِس سۭتۍ کلام، و یس الوہ ان بیتہِ، اور سُہ پرٛژھِ ہا تٔمِس پنٛنِس گرس مُتعلِق. ولکن نہ کیف سبیل الى ذلك، مگر اتھ کۄس وتھا ٲس، و بن یامین راج اون گدن الى قنعان، اور بن یامین اوس پگہہ قنعان واپس گژھن وول، و کیف سبیل الى ذلك، اور اتھ کۄس وتھا ٲس، ول اخوتو آہد اللہ علی ان یرجعو بہ معہم، بایو اوس کوٚرمُت کیاہ، تِمو اوس اللہ تعالیٰ بنوومُت گواہ زِ أسۍ ہسا انون پانس سۭتۍ واپس بن یامین علیہ الصلوۃ والسلام. وکیف یمکنو، اور یہِ کِتھ کٔنۍ اوس یمکن، لی یوسف، یوسف علیہ الصلوۃ والسلام سٕنٛدِ خٲطرٕ، ان یحبس بن یامین عندہ بغیر سبب، زِ سُہ رُکنایہِ ہا بن یامین علیہ الصلوۃ والسلام پانسٕے نِش بغیر کسی وجہ، ٹھیٖک چھا، کانٛہہ وجہ آسنہٕ ورٲے رُکنایہِ ہا سُہ پنٛنِس بٲیِس پانسٕے نِش، تۄہہِ کرناوُن ژھۄپہٕ. ویقول الناس، اور لُکو ووٚن، قد حبس العزیز عندہ کنعانین بغیر سبب، اور یعنی لُکھ ہسا ونہن ہے عزیز ہسا چھُ رُکناوان کنعانین بغیر سبب، ان ہذا لظلم عظیم، یہِ ہسا چھُ بڑٕ بوٚڑ ظُلم، ٹھیٖک چھا، یعنی حبس اصل یعنی قٲد کرُن، یعنی یہِ ہسا چھُ قٲد کران، عزیز ہسا چھُ قٲد کران کنعانین پانس نِش یِتھَے کٔنٮ۪تھ، یعنی یِمن چھُنہٕ بِچارٮ۪ن جُرُم آسان کٕہٕنۍ تہِ نہٕ. اِن ہزا لظلم عظیٖم، یقیٖن یہِ چھُ بوٚڑ ظُلم. ولکن نہ یوسف کان ذکیٖن عاقلن، لیکِن یوسف علیہ الصلوۃ والسلام اوس یعنی ذکی، یعنی ذہیٖن، بیٚیہِ اوس یہِ عقل منٛد. کان اِن دَ یوسف اِنا اُن سمیٖن، یوسف علیہ الصلوۃ والسلام اوس اکھ قۭمتی بانہٕ، اِنا اُن سمیٖن گوٚو یعنی قیٖمتی برتن، ٹھیٖک چھا، سمیٖن چھِ وَنان مہنگا. وکان یشربو فیہ، اور سُہ اوس تتھ منٛز چٮ۪وان چاہے دۄد یا ترٛیش. وزع ہذا الاناء فی متاع بن یامین، یعنی تٔمۍ ہسا تھوٚو یہِ بانہٕ بن یامین سٕنٛدِس سامانس منٛز. واذن مؤذن انکم لسارقون، اور امہِ پتہٕ دیُتُن ناد دِنہٕ وٲلِس ناد، ژٕ وَن سا اِنکُم لسارقون، تۄہہِ ہسا چھُو ژوٗر کٔرمٕژ، اور تٔمۍ ووٚن تہِ، یعنی تٔمۍ ووٚن تۄہہِ ہسا کٔروٕ ژوٗر، یعنی امہِ پتہٕ دیُت یعنی امہِ خٲطرٕ اوس آسان اکھ شخصہ یُس اعلان اوس کران، اعلان کرن وٲلۍ دیُت، تٔمۍ کوٚر یہِ اعلان، تۄہہِ ہسا کٔروٕ ژوٗر. ول تفتل اخوتو، اور بٲے گٔے أمِس کُنتھ متوجہ، وقالو مازا تفقدون، اور ووٚن، اور یِمو بایو ووٚن یِمن أمِس اعلان کرن وٲلِس، تۄہہِ کیاہ رووٕ، ٹھیٖک چھا، تفقیٖدوٗن یعنی تۄہہِ کیٛاہ چھُو روومُت. قالوٗ، یِمو دیُت جواب، نفقیٖدوٗ سُوا اِنا الملیکی، سُوا چھُ مُراد ییٚتٮ۪ن اِنا، اِنا گوٚو برتن، ٹھیٖک چھا، اَسہِ ہسا روو بادشاہ سُنٛد بانہٕ. ولِمن جا بِہی حملُ بعیٖرن، اور کُس چھُ آمُت اوٗنٛٹ بٔرۍ بٔرۍ. قالوٗ تلّٰہِ لقد علم تُم ما جئنا لنفسد فی الارض وما كنا سارقین، یہِ چھِ قۄرانٕچ آیت بیان چھِ کران یِم بٲے، کیاہ چھِ ونان، قالوٗ، تِمو ووٚن، تلّٰہِ، اللہ تعالیٰ سُنٛد قسم، قسم ہاونہٕ خٲطرٕ چھُ عربیَس منٛز ترٛےٚ حروٗف گژھان استعمال، اکھ گوٚو وللہِ، بیٚیہِ گوٚو بِللہِ، بیٚیہِ گوٚو تلّٰہِ، گوٚو اللہ کی قسم، ٹھیٖک چھا، اللہ تعالیٰ سُنٛد قسم، لقد علم تُم ما جئنا لنفسد فی الارض وما كنا سارقین، أسۍ تُہۍ ہسا چھُو زانان زِ أسۍ چھِنہٕ آمٕتۍ زٔمیٖنَس منٛز فساد کرنہٕ خٲطرٕ کیٚنٛہہ،
ٲر نہ چھِ أسۍ ژوٗر. قالوٗ فما جزاؤہُ اِن کُنتُم کاذِبیٖن. تِمن ووٚن دوٚپُکھ ہے تیٚلہِ کیاہ بدلہٕ آسہِ تٔمۍ سُندن یعنی اِن کُنتُم کاذِبیٖن اگر ہسا تۄہہِ اپُز اوس ووٚنمُت. قالوٗ جزاؤہُ بایو ووٚن دوٚپُکھ ہے تٔمِس ہسا دِیٖزیو تُہۍ یہِ بدلہٕ. من وُجِدَ فی رحلِہِ ییٚمہِ سٕنٛزِ سوارِ منٛز نیرِ یعنی سُہ بانہٕ فہوا جزاؤہُ سُے چھُ تَمیُک بدلہٕ. کزالِکا نجزِ ظالِمیٖن یِتھَے کٔنٮ۪تھ چھِ أسۍ ظٲلِمَن بدلہٕ دِوان. یعنی مُراد اوس أسۍ چھِ کنعانَس منٛز یُس ژوٗر کَرِ ییٚمِس نِش پَتہٕ ژوٗرِ ہُنٛد مال نیرِ أسۍ چھِ تٔمِس کیٛاہ یعنی سُے چھُ آسان بدلہٕ کٲشِر پٲٹھۍ یُس ییٚمۍ ژوٗر آسہِ کٔرمٕژ سُے چھُ اَسہِ پَتہٕ قٲد تہِ کَران. وۄنۍ خرج اَمہِ پَتہٕ کیٛاہ چھِ لیکھان یِم وۄنۍ خرج اِنا اُمِن متا اِبِن یامیٖنا. اور یُس ہسا یہِ بانہٕ درٛاو یہِ ہسا درٛاو کٕہٕنٛدِ سامان منٛزٕ بِنیامیٖن سٕنٛدِ سامان منٛز. فخجل الاخوتو اور بٲے گٔے کھٔجل. ولاکِن قالوٗ مِن گَرِ خجلِن لیکِن کھٔجل گژھنہٕ روٚستُے ووٚن تِمو. کیٛاہ ووٚنُکھ اِن یسرِق بِنیامیٖنو اگر بِنیامیٖنن ژوٗر کٔر فقط سرک یہِ ہیٚکہِ ژوٗر کٔرِتھ. کیٛازِ فقط یعنی یا أسۍ ہٮ۪کو ؤنِتھ فقط سرک اَکھُن لہوٗ یوٗسُف ہو مِن قبلو تِکیٛازِ اَمہِ برونٛٹھ ٲس أہٕنٛدۍ بٲے یوٗسُف علیہ صلاتُ وسلامن تہِ ژوٗر کٔرمٕژ نعوذ باللہ. وسمی ا یوٗسُف حاضل بہتانہ فسقتا. دَپان یوٗسُف علیہ صلاتُ وسلامن بوٗز یہِ بہتان یعنی تُہۍ وٕچھو تٔمۍ ٲس نہٕ زٕہٕنۍ ژوٗر کٔرمٕژ لیکِن تٔمِس لوگووُکھ آز اِلزام یعنی مٔرِتھ یِہِنٛدِ حِساب مٔرِتھ. فسقتا تٔمۍ کٔر مگر خاموشی. وَلم یکزب اور تٔمۍ کوٚر نہٕ شرارت کینٛہہ. وکانہ یوٗسُف کریٖمن حریٖما اور یوٗسُف علیہ صلاتُ وسلام اوس یعنی کرم وول اور بیٚیہِ اوس سُہ بُردُبار. قالوٗ یا ایُہ العزیٖزو یِمو کوٚر بیان اے عزیٖز اِن لہوٗ ابن شیخن کبیٖرن اَسہِ چھُ واریاہ زیادٕ بُزرٕگ یعنی مول. فخوٗز احدانا مکانہ ہوں ژٕ رٹ اَسہِ منٛز أمۍ سٕنٛدۍ بدلہٕ کانٛہہ یعنی أسۍ چھِ باقٕے بٲے باقٕے دَہ بٲے چھِ اَسہِ دَہو بایو منٛز رَٹ ژٕ کانٛہہ مگر بِنیامیٖن ترٛاوُن یَلہٕ. اِنا ناراک مِن المحسنیٖن أسۍ چھِکھ ژٕ وٕچھان ژٕ ہسا چھُکھ کیٛاہ احسان کَرَن والیو منٛز. قال معاذ اللہ ان ناخذا الا من وجدنا متاعنا عنده انا اذا لظالمون. قال معاذ الله امون بہٕ چھُس اللہ تعالیٰ ہس پناہ منٛگان ان ناخذا زِ بہٕ رٹن الا من وجدنا سِوایہِ سُہ یعنی ییٚمِس نِش اسہِ لوٚب متاعنا عنده ٹھیٖک چھا ییٚمِس نِش نہٕ اسہِ لوٚب پنُن سامان. انا اذن لظالمون یعنی یہِ ہسا چھُ ظُلم. یعنی بہٕ کِتھ کٔنۍ ہٮ۪کن سُہ شخص رٔٹِتھ ییٚمِس نِش نہٕ مےٚ پَنُن سامان لوٚبُے نہٕ. اگر بہٕ یہِ کَرٕ تیٚلہِ چھُس بہٕ ظٲلِم. وَ ہا کزا بقیا بِنیامیٖنو اِندَ یوٗسُفا اور یِتھ کٔنٮ۪تھ روٗد بِنیامیٖن کٔمِس نِش یوٗسُف علیہ صلاتُ وسلامَس نِش. وَ فریح الاخوان یِم دۄنوَے بٲے گٔے خۄش جمی اَن یعنی دۄنوَے بٲے گٔے خۄش. اِنَّ یوٗسُفا کانا وحیٖدن منظوٗ زمانٮ۪ن طویٖدِن. یوٗسُف علیہ صلاتُ وسلام چھُ اوسمُت واریاہ کالہٕ پٮ۪ٹھ کُنہِ سٕنٛدِ نِسَن روزان. لا یارا احدن مِن اہلِہِ تٔمۍ اوس نہٕ پنٛنیو گَرِکیو منٛز کٕہٕنۍ تہِ وٕچھمُت. وقت ساک اللہ علیہ بِنیامیٖنا اللہ تعالیٰ ہن اوٚنمُن کھیٖنچِتھ بِنیامیٖن تٔمِس کُنَتھ. افلا یہ بِسوٗ اِندہ کیٛازِ رُکنایہِ ہو نہٕ سُہ تٔمِس پانَس نِش. یارا ہوٗ ویو کلِم ہوٗ تاکہِ سُہ کَرِ ہا تٔمِس سۭتۍ تٔمِس سُہ وٕچھِ ہا تٔمِس اور سُہ کَرِ ہا تٔمِس سۭتۍ کلام. وَحل مِن ظُلمہِ کیٛاہ یہِ چھا ظُلمہٕ منٛز ایو قیٖما اَکھُن اِنٛد اَخی ہے زِ بوے روزِ ہا پنٛنِسٕے بٲیِس نِش اَبدن اَبدا ٹھیٖک چھا ہرگِز ہرگِز نہٕ کینٛہہ یا ہمیشہٕ ہمیشہٕ چھِ کٕم دۄنوَے ترجُم کٔرِتھ. اِلا یاقوٗبا اَمہِ پَتَن چھُ اَسہِ اٮ۪نڈُک ٹاپِک اوس حظ پَرِ جلدی چھُ مگر یہِ پَرُن پَریا کانٛہہ پٔرِو شاہِد صٲب اکھ مِنٹ اکھ مِنٹ میٖٹِنٛگ چھُ کَمٕے ٹایم أسۍ کَرو اَتھ سۭتۍ سۭتۍ ترجم. اِلا یاقوٗبا یاقوٗب علیہ صلاتُ وسلامَس کُنَتھ
وتحير الإخوة كيف يرجعون إلى أبيهم بأي غي پریشان زي اس كت كنتن غسو واپسن پنس مرز كنتن وفكر الإخوة بايو لوگ سوچن ماذا يقولون لأبيهم زي تم كه ونن پنس مرزن إنهم فجعوه أمس في يوسف تمس حاسا جوت اس راه تقليف يوسف عليه الصلاة والسلام متعلقا أفيفجعونه اليوم في بنيامين كي تمز دموا آز تقليف بنيامين عليه الصلاة والسلام سندن پيري برونكون شايد سو پيري برونكون أما كبيرهم فأبى أن يرجع إلى يعقوب وقال لإخوته ارجعوا إلى أبيكم فقولوا يا أبانا إن ابنك سرق وما شهدنا إلا بما علمنا وما كنا للغيب حافظين ولما سمع يعقوب القصة علم أن الله يدا في ذلك وأن الله ممتحنه أمس فجع في يوسف واليوم يفجع في بنيامين إن الله لا يجمع عليه مصيبتين إن الله لا يفجعه في ابنين إن الله لا يفجعه في ابنين يوسف وبنيامين إن الله في ذلك يدا خفية إن الله في ذلك حكمة مخفية إن الله لم يزل يمتحن عبادته ثم يسرهم وينعم عليهم أما كبيرهم فأبى أن يرجع إلى يعقوب وقال لإخوته دبا يوسا سيمن بوڑ بوئي اوس تم كور انكار پنس مالس كنتن واپس گس نشن اور تم ون پنن باين ارجعوا إلى أبيكم تي گسو پنس مالس كنتن فقالوا يا أبانا اور ونوس اي سان باب صوب إن ابنك سرق يكينن چاني چي كر چور وما شهدنا إلا بما علمنا وما كنا للغيب حافظين اور اس چن گوا ات پٹن كي إلا بما علمنا یعنی سوائے سُہ یہِ أسۍ زانان چھِ وما کُن نل گٔے بہِ حافِظیٖن تَتھ چھِنہٕ أسۍ یہِ ہسا غٲب اوس غٲبَس ٲس نہٕ أسۍ حِفاظت کَرنہِ کینٛہہ یعنی تٔمۍ ٲس ژوٗر کٔرمٕژ اَسہِ ما ٲس وۄنۍ پَیی یہِ کَرِ ژوٗر تہٕ أسۍ کِتھ کٔنۍ کَرہو تٔمِس حِفاظت تُہۍ ؤنۍزیو تٔمِس یی وَلما سمع یعقوب القصتہ اور ییٚلہِ ہسا یعقوب علیہ الصلاۃ والسلامن یہِ سٹوری بوٗز علما تٔمۍ زون ان للہ یدن فی ذالکا بے شک اَتھ منٛز چھُ رۄب سُنٛد اَتھٕ وأن الله ممتحنه اور یقین اللہ تعالیٰ چھُ یژھان تٔمِس امتحان کرُن أمس فجع في يوسف یعنی راتھ آو تٔمِس تکلیف دِنہٕ یوسف علیہ الصلاۃ والسلامس متعلق والیوم یفجع في بنیامین اور آز چھُ یِوان تٔمِس تکلیف دِنہٕ بنیامینس متعلق ان الله لا يجمع عليه مصیبتین بے شک اللہ تعالیٰ کَرِ نہٕ جمع زٕ مُصیٖبت تٔمِس پٮ۪ٹھ کِہیٖنۍ تہِ نہٕ ان الله لا يفجعه فِبنَیْنِ یقیٖنن اللہ تعالیٰ دی نہٕ تٔمِس دۄن یعنی دۄن نیچمٮ۪ن ہُنٛد تکلیٖف کِہیٖنۍ تہِ نہٕ اِن اللہ لا یفجعہ فِبنَیْنِ بے شک اللہ تعالیٰ دی نہٕ تٔمِس دۄن نیچمٮ۪ن ہُنٛد تکلیٖف کِہیٖنۍ تہِ نہٕ کانٛہہ یوٗسُف و بِنیامیٖنہ یعنی یوٗسُف علیہ الصلاۃ والسلامَس تہٕ بیٚیہِ بِنیامیٖن علیہ الصلاۃ والسلامَس سٕنٛدۍ پٲٹھۍ اِن للہ فی ذالِکا یدن خفیتن بے شک اَتھ منٛز چھُ اللہ تعالیٰ سُنٛد یعنی ژوٗرِ اَتھٕ یعنی اَتھ منٛز چھُ رۄب سُنٛد اَتھٕ ان للہ فی ذالک حکمت مخفیتن بے شک اتھ منٛز چھُ رۄب سٕنٛز یعنی چھُپِتھ یعنی حکمت ان اللہ لم یزل یم تہنو عبادہ ثم یسرہم و ینعم علیہم بے شک اللہ تعالیٰ لم یزل یم تہنو عبادہ چھُنہٕ ہمیشہٕ ہیٚوان امتحان پننٮ۪ن بندن کینٛہہ ثم یسرہم و ین امہِ پتہٕ چھُ سُہ تِمن خوشی دِوان و ینعم علیہم اور بیٚیہِ چھُ تِمن پٮ۪ٹھ انعام کران اگر یتھ میٖٹنٛگ مۄکلے انشاء اللہ پرو أسۍ باقٕے بیٚیہِ ساتہٕ بیٚیہِ یۄس ہوم ؤرک ٲس سُہ کٔرزیو تُہۍ واٹس اپ سینڈ یۄس پٔتِم ہوم ؤرک ٲس پٔری برونٛہہ کُن ثم ان الابن الكبير بقي في مصر ايضا
أيضاً وأبي أن يرجع إلى كنعان. أفيفجع في الثالث أيضاً وقد فجع من قبل في اثنين. إن هذا لا يكون. وهنا ما أن يعقوب وقال عسى الله أن يأتيني بهم جميعا إنه هو العليم الحكيم. جزاك الله. اگر اس میٹنگ ٹائم مکلو باقی بوزو تو ریکارڈنگ مز. ثم ان ابن القبیر دپان یس ہسا پت بوڑ بوئے اس بقی فی مصر ایزن سہ رود مصرس مزی و ابا ان یرجع الی قنعان اور تم کور انکار ابی شنی کہ ابا یل یہ آس پھور آن دن بنکے کہین تیل یہ الف پرن اور تم کور انکار قنعان واپس لوٹ نشن. افا یفجع فی الثالث ایزن وقد فجع من قبل فی اثنین. کیا تمس یا تریمس متعلق تہ تکلیف دن حالانکہ تمس آمت ام برو دون متعلق تکلیف دن. ان ہذا لا یکون بے شک یہ گھس نہیں دن. وہنتم ان یعقوب وقال اور یعقوب علیہ الصلوۃ والسلام لوب ام پتن اطمینان تو بونی اس اللہ ان یاتینی بہم جمیعا انہ هو العلیم الحکیم. شاید اللہ تعالی ان تم سارے می کنتھن کرکھن جمع انہم هو العلیم الحکیم اور بے شک سہ علم تھون وول تو حکمت تھون وول یعنی ام تھو پنہ جائیں یہ امید مے ملن ان شاء اللہ ون تم ترین ونی چی ان قریب. قولوا ھذا واستغفر اللہ لی ولکم.